اَمہِ پتہٕ یِہوٚے ابو جہل چھُ مکہ کٮ۪ن گلیَن منٛز گُزران، بوزان چھُ واریاہو چھُ ایمان اوٚنمُت۔ ییٚلہِ گرٕ چھُ واتان، اَتہِ چھُ بوزان نبی پاک صلی اللہ علیہ وسلم چھُ واریاہ ایمان اوٚنمُت۔ یہِ اوس حربہٕ کران دیٖن اسلامس ختم کرنُک، یہِ اوس حربہٕ کران نبی پاک صلی اللہ علیہ وسلم شہیٖد کرنہٕ خٲطرٕ۔ واریاہ حربہٕ کٔرۍ یِمو، لیکن ییٚلہِ یہِ وٕچھان چھُ، گرِ چھُ بوزان نبیَس پٮ۪ٹھ چھُ واریاہو ایمان اوٚنمُت، یِم حظ چھِ سانٮ۪ن بُتن ہٕنٛز۔ مکہ خانہ کعبس منٛز ٲسۍ 360 غالباً بُت، ٲسۍ نا؟ یہِ حظ چھُ سانٮ۪ن بُتن ہٕنٛز مُخالفت کران، یہِ حظ چھُ تِہنٛز بُرٲیی بیان کران نبی تہٕ تٔمۍ سٕنٛدۍ صحابہ۔ أمِس چھُ یِوان طیش، أمِس چھَنہٕ یہِ کتھ ہضم گژھان، أمِس چھُ سٮ۪ٹھاہ طیش یِوان۔ أمِس چھُ دپان، واریاہ کال ہٮ۪تھ چھُ أمۍ اکھ خوٗبصوٗرت پنُن بُت بنوومُت۔ کیٛاہ چھُن بنوومُت؟ پنُن بھگوان۔ یِم چھِنہ چندس منٛزٕے تٔمِس تھاوان۔ دپان، أمۍ چھُ پنُن بُت بنوومُت، سٮ۪ٹھاہ خوٗبصوٗرت نقش و نگاری چھَنس کٔرمٕژ۔ یہِ بُت چھُ، دپان، یہِ چھُ واریاہ کال ہٮ۪تھ اوسمُت أمۍ سٕنٛز پوٗجا کران۔ کیٛاہ کران؟ أمۍ سٕنٛز عبادت کران۔ ابو جہل، أمۍ اوس یہِ پانس نِش تھوٚومُت۔ سفرس منٛز اوس گژھان، یہِ اوس أمۍ سٕے سۭتۍ تُلان۔ یہِ اوس کُنہِ جایہِ گژھان، یہِ اوس أمۍ سٕے بُتس سۭتۍ تُلان۔ یہِ اوس أمۍ سٕے واریاہ عرصہٕ ہٮ۪تھ عبادت کران۔ ییٚلہِ أمِس طیش آو نا کہِ سانٮ۪ن بُتن ہٕنٛز بُرٲیی ہسا چھُ یا رسول اللہ تہٕ تٔمۍ سٕنٛدۍ صحابہ کران، أمِس آو سٮ۪ٹھاہ طیش۔ یہِ چھُ ونان أمۍ سٕے بُتس، کیٛاہ چھُس ونان؟ یُس پانے اوسُن بنوومُت، پنُن خۄدا اوسُن پانے بنوومُت۔ دپان چھُس، ژےٚ بوٗزتھا، مکہس منٛز چھُ نبی تہٕ تٔمۍ سٕنٛدۍ صحابہ چھِ سانٮ۪ن بُتن ہٕنٛز بُرٲیی بیان کران، اس لیے مےٚ چھُ واریاہ عرصہٕ ہٮ۪تھ ژےٚ عبادت کٔرمٕژ، بہٕ چھُس ژےٚ برونٛٹھ کنہِ جُکان، اس لیے بہٕ چھُس یژھان بہٕ نِمتھ ژٕ کٔمِس دربارس منٛز؟ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز نِمتھ۔ تتہِ کٔرۍ زِ ژٕ نبی پاکس لیٚکہٕ، تتہِ کٔرۍ زِ تٔمۍ سٕنٛز بُرٲیی بیان، تتہِ کٔرۍ زِ، تاکہِ حساب گژھِ برابر سرابر۔ تِم چھِ سانٮ۪ن بُتن ہٕنٛز بُرٲیی کران، مےٚ ووتُے ژےٚ وُمبُر عبادت کران، اس لیے ژٕ گژھ، تور نِمتھ بہٕ تور، تتہِ کٔرۍ زِ تٔمۍ سٕنٛز بُرٲیی بیان۔ ییٚلہِ ابو جہل چھُ نِوان أمِس بُتس، واتان چھُ دربارِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز چھُ واتان، ونان چھُ ابو جہلس، نبی پاک صلی، یور کِتھ کٔنۍ آو، یور کیٛاہ کرنہِ آو؟ دپان چھُس، اے محمد، بہٕ آس بدلہٕ نِنہِ، آز کری میون بُت ژےٚ واپس لیٚکہٕ۔ کیٛاہ کری؟ واپس کری لیٚکہٕ۔ ییٚلہِ بُتس چھُنہ پتھر تھاوان، دپان، یہِ بُت لوٚگ ہِلنہِ، بُت لوٚگ۔ ابو جہل گوٚو خۄش، بس وۄنۍ کیٛاہ کرِ یہِ نبی پاکس لیٚکہٕ، وۄنۍ کرِ یہِ نبی پاک سٕنٛز بُرٲیی بیان، یہِ ہیٚیہِ بدلہٕ پنُن۔ ییٚلہِ بُت لوٚگ ہِلنہِ، ابو جہل چھُنہٕ، سُہ چھُنہٕ زٔمیٖن پٮ۪ٹھ رُکنُے، سُہ چھُ ہِلان، سُہ چھُ خۄش سٮ۪ٹھاہ، میون بُت لوٚگ وننہِ، میون بُت لوٚگ۔ ییٚلہِ بُت چھُنہ ونان، سُہ کیٛاہ ونان؟ سُہ ونان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ؤنۍ بُتن عجیٖب و غریٖب کتھ۔ کتھ کیٛاہ ونان؟ قد افلح من زکی محمدا وقد خاب من دس محمدا۔ ییٚمۍ حظ نبی پاک صلی اللہ علیہ وسلم سُنٛد فرمان بردٲری کٔر، سُہ حظ چھُ کامیاب۔ ییٚمۍ حظ تِہٕنٛز نافرمٲنی کٔر، سُہ حظ چھُ ناکام۔ ابو جہلس کیٛاہ گوٚو؟ أمِس گٔے واپسٕے ذلت۔ دپان، پننُے بھگوان تُلُن تہٕ دیُتُن زٔمیٖن پٮ۪ٹھ دٲرِتھ، تتھ گٔے ٹُکڑٕ۔ قرآنن ووٚن، کیٛاہ دپان؟ ارأیت من اتخذ الہہ ہواہ وأضلہ اللہ علی علم۔ قرآنن دیُت جواب، دوٚپُن، یہِ چھُ تیُتھ نفرا، یِم چھِ تِتھۍ نفرا، یِم پانے چھِ خۄدا بناوان، پتہٕ چھِ دپان، یہِ گوٚژھ سانہِ مرضی موافق پکُن، یہِ گژھِ سانہِ مرضی موافق پکُن۔ Subscribe to the YouTube channel and click on the bell icon to get all the videos coming soon.